اسلام علیکم دوستو، امید چھ تُہۍ ٲسِو سٲری ٹھیٖک. یتھ ویٖڈیوس منٛز کرو أسۍ أکِس حیرت انگیز واقعس متعلق کتھ، یُس أکِس نایِنتھ کلاس بچی رِلیٹِڈ چھُ. یہِ واقعہ بوٗزِتھ سوٗنٛچِو تُہۍ پانے پتہٕ کہِ کٔشیٖر کوکُن چھِ دۄہ کھۄتہٕ دۄہ گژھان. مگر اتھ واقعس متعلق کتھ کرنہٕ برٛونٛہہ ونہٕ بہٕ تۄہہِ سارنٕے کہِ یِم تہِ چنل وٕنہِ سبسکرایب چھِ کرنے، مہربٲنی کٔرِتھ آز کٔرِو یہِ چنل سبسکرایب، تِکیازِ یتھ چنلہِ پٮ۪ٹھ چھِ واریاہ بیٚنہِ بٲے نٔے یِوان تہٕ لاسٹ پٮ۪ٹھ چھِ تِم مُشتھ گژھان یہِ سبسکرایب کرُن. آز کٔرِو مہربٲنی کٔرِتھ کٔرِو چنل سبسکرایب. لڑکی اکھ چھُ یُس نایِنتھ کلاس چھُ پران، یِم چھِ آسان گٔمژٕ سٲری ایٚکسکرشن پنٕنِس سکوٗلس سۭتۍ، تہٕ أمِس چھُ آسان اکھ لڑکہٕ پتہٕ فالو کران ایٚکسکرشنس دوران. یہِ چھُ آسان أمِس ویٖڈیو تہِ تُلان تہٕ یہِ چھُ آسان أمِس فوٹو تہِ تُلان. یہِ لٔڑکہٕ یہِ چھُنہٕ لۄکُٹ لٔڑکہٕ کِہیٖنۍ، بٔلکہِ اِنویسٹِگیشن یُتھُے گٔے اَتھ تَمہِ پَتہٕ آو وَننہٕ کہِ یُس یہِ نفر أمِس پَتہٕ فالو چھُ اوسمُت کَران یہِ چھُ 17 وُہُر، أمِس چھُ خانٛدر کٔرِتھ، أمِس چھِ 2 شُرۍ تہِ گَرِ، تَمہِ باوجوٗد چھُ بیٚیہِ اوسمُت أمِس یہِ فالو کَران. ییٚلہِ یہِ نایِنتھ کلاس چھِ لٔڑکی واریاہ تنٛگ چھِ آمٕژ تہٕ أمۍ چھِ پَتہٕ پنٛنٮ۪ن اُستادَن ووٚنمُت کہِ مےٚ چھُنہٕ نفر اکھ فالو کَران، تہٕ تِمو اُستادو چھِ کٔرمٕژ کٲم، یِمو تِمو چھُکھ یہِ نفر روٚٹمُت تہٕ أمِس چھُکھ صحیح تفتیٖشی کٔرمٕژ. تفتیٖشی پَتہٕ چھُ پُلیٖس کہِ انڈر کوٚرمُت، یُس کوٚرمُت چھُکھ ایٚرٮ۪سٹ پُلیٖسَن. دوستو، بہٕ سوٗنٛچِو تُہۍ پانے کہِ اکھ خانٛدر کٔرِتھ نفر ییٚمِس آلریڈی 2 بَچہِ چھِ، تَمہِ باوجوٗد چھِ بیٚیہِ أکِس نِچہِ کورِ یعنی لۄکچہِ کورِ نایِنتھ کلاس کورِ أکِس پَتہٕ چھِ پھیران. تہٕ پانے سوٗنٛچِو تُہۍ کہِ کٔشیٖر کوکُن چھُ دۄہ کھۄتہٕ دۄہ گژھان، اَسہِ کیاہ پَزِ ہے کَرُن تہٕ أسۍ کیاہ چھِ کران. بہٕ کرٕ نِمہٕ ویٖڈیو تھروٗ کرٕ بہٕ اکھ میسیج اکھ سارنٕے یِم تہِ یِم ویٖڈیو وٕچھان چھِ کہِ أسۍ اَنو پَنٕنِس پانَس منٛز چینٛج. اللہ تعالیٰ سُنٛد کَرو توبہٕ، خۄداے سٕنٛز رَزِ کَرو تھپ، خۄدا قہرَس کھَژو. اَتھ واقعَس متعلق کیٛاہ چھِ تُہٕنٛز راے، مہربٲنی کٔرِتھ لیٖکھزیو ضروٗر کوٚمیٚنٛٹ باکسَس منٛز. بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب ضروٗری. ویٖڈیو کَرو أسۍ یَتھ سٮ۪نٛڈ. اللہ حافِظ.